ژٕ کیٛاہ چھُکھ دۄہَس گَرِ کَران؟ تہٕ بہٕ اوسُس أنٛدرٕ کَنۍ بِہِتھ، وۄنۍ کیٛاہ کَرٕ ہا بہٕ؟ ہے، یِمَن ہے کُنی کُنی چھِ ڈاکھ کٔرمٕژ کُنی سۭتۍ ترٛےٚ ترٛےٚ ڈاکھ۔ راتھ مےٚ وُہَن ساسَن ڈاکھ دِتمٕتۍ، سٲری ڈاکھ گٔے برٛونٛٹھ کَنہِ۔ بِہِو جاے تیٚلہِ پانَے گَرِ۔ ہے، بہٕ چھُس پانَے بیٚہوان تہٕ کٲم گوٚژھ سَمایَن تۄہہِ۔ پونٛسہٕ ٲسۍ آسان پانَے۔ تہٕ آز ہے آتھوار ٲس، آز گٔے گژھان کانٛہہ فاشہِ؟ اَدٕ مےٚ ٲس کٲم تَوَے۔ اَہَن، آتھوارِ دۄہ آسہِ نا تَتہِ۔ ہے، وۄنۍ راتھ دِژٕکھ ہے نہٕ۔ اَہَن، یِمو کٔر سٲرسٕے رَژھ۔ ہے، کَتہِ چھَکھ یَتھ بٔڑِس کُلِس چھَکھا کٔرمٕژ؟ مطلب، بہٕ نیرٕ، مےٚ چھِ چاے کَرٕنۍ۔ کوٚت نیرَکھ؟ بیٚہہ تہٕ باغ، مےٚ دِ باغَس منٛز نظرا وظرا۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ کیٛاہ؟ ژٕ وٕچھ کَمَن کَمَن آستانَن پھیٖرۍ أسۍ۔ کیٛاہ؟ اَسہِ چھُنہٕ اولادِ صالحہ تہِ بَننٕے۔ یہِ چھُ خۄدایَس تام۔ اَتھ کیٛاہ کَرو؟ مگر یِم چھِ آسان یِم پیٖر ویٖر سٲری ٹھگ۔ پیٖر گوٚو، وٕچھ، میون ہے چھُ مِزاج، میون تہِ مانان۔ پیٖرَن ہٕنٛدۍ کھٮ۪نَس چھِ لگ بگ 8-9 لَچھ کھٮ۪نَس چھِ أکسٕے پیٖرَس سۭتۍ۔ ژٕ دَپان سُہ پیٖر چھِ کیٛاہ تام تہٕ کیٛاہ تام۔ سورُے چھُ خۄدایَس تام۔ زانٛہہ گوٚژھ میون مانُن تہِ۔ ژٕ وٕچھ پَلوَن کیٛاہ گوٚو کٲم کَران کَران۔ اَہَن، وۄنۍ کیٛاہ کَرو تیٚلہِ؟ ژٕ وٕچھ، ژٕ وٕچھ حالت کیٛاہ چھِ۔ وٕچھ، ٲٹھَن کُلٮ۪ن کوٚر مےٚ پٮ۪ٹھ ڈَکھ۔ وۄنۍ بہٕ کَتھ تانَس لَگے؟ ہے، مےٚ باسان، ہے، چانہِ بیٚنہِ ہُنٛد نیٚچوٗ منٛگُن۔ السلام علیکم۔ کیٛاہ سا، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ؟ ٹھیٖک۔ کیٛاہ کَران؟ کیٛاہ کَتھ ٲسوٕ کَران؟ ہے، أتی ٲس کَران پنٛنی کَتھ۔ وۄنۍ چھِنہ وَنان لایق۔ دیٖدی، خٲرٕے چھا حظ؟ بوز میون، میون بوٗزِ۔ صرف زَنان پَنُن دِل، میٲنِس دِلَس کیٛاہ چھُ گوٚمُت أنٛدرٕ کِنۍ۔ دَپَے بہٕ کَتھ اَکھ، یوٚت مےٚ یَوٕ وَنیووُے اَستان، تور گٔیوکھا؟ تور تہِ آوُس بہٕ ہیوٚر۔ یوٚت ژٕ مےٚ وَنان چھُکھ بہٕ چھُس تور گژھان۔ یَوٕ گوٚوُس بہٕ أکِس پیٖرَس نِش۔ تٔمۍ دوٚپُن، مےٚ کُن ترٛاو رۄپیَس 3 لَچھ۔ ہے، یِمَن چھِ پیٖر۔ بوز ژٕ، بوز ژٕ میون۔ وۄنۍ ترٛٲے مےٚ 3 لَچھ، دوٚپُن، وۄنۍ زیٚیہِ ژےٚ نیٚچوٗ۔ أمِس دوٚپ مےٚ، دوٚپمَس، تَلے مان میون، یہِ آسہِ سورُے، أمۍ مون نہٕ تَمہِ ساتہٕ تہِ، مونُن نہٕ میون۔ تُل مےٚ أہٕنٛدِ خوشی موٗجوٗب تُل مےٚ رۄپیَس 3 لَچھ، دِتمَس۔ مگر تٔمۍ مون نہٕ توتہِ۔ أمِس دوٚپ مےٚ تَمہِ ساتہٕ، دوٚپمَس، تَلے مان میون، یہِ پونٛسہٕ ہا بٲگراوو غریٖبَن منٛز۔ تِہُنٛدُے دُعا ہا گژھِ پوٗرٕ۔ ہاں، تِہُنٛد دُعا چھُ گژھان قبوٗل۔ وۄنۍ دوٚپ أمِس یُتھُے، دوٚپمَس، أسۍ کَرو وۄنۍ کٲم، أہٕنٛدِ بیٚنہِ ہٮ۪مو نیٚچوٗ مٔہنیوٗ۔ منٛگتہٕ حظ منٛگتہٕ۔ اَہَن حظ، آ۔ اَکہِ قٕسمُک منٛگتَے وۄنۍ۔ اگر پَتہٕ أسۍ پَگاہ خۄدایَن سوٗز، سۄ باسیو خوشی ہٕنٛز کَتھٕے، اَہَن حظ، چھا خوشی ہٕنٛز کَتھٕے؟ آ۔ وٕچھ، ژٕ میٛٲنۍ حال، میٛٲنۍ موٚزوٗرۍ کیٛاہ نیوٗ؟ موٚزوٗرَس چھِ ژھٕنان آز گاش۔ تٔمِس چھُنہٕ دٮ۪ماغٕے، ییٚلہِ مےٚ دۄہَس رۄپیَس 700 چھِ دِوان۔ توتہِ 900 حظ، اَز حظ 900۔ دوٚپمَے، مےٚ آو 700 بَنے مےٚ نفر زٕ۔ تِمَن گوٚژھ وۄنۍ اِنصاف، وۄنۍ أمۍ مےٚ 700 دِتۍ، بہٕ کَرٕ کٲم۔ تِمو چھِ رَژھ تھٲومٕژ ترٛٲے ترٛٲے گنٛڈٕ کوٚرُن کُنی کُنِس۔ نہ تہِ یِمن بَڑٮ۪ن بَڑٮ۪ن کُلٮ۪ن ہے، یِمن ہے یِم ژوٗنٛٹھۍ یِن چھٲنِتھ۔ وٕچھ، ژٕ یَتھ کیٛاہ چھُ گوٚمُت؟ یَتھ وٕچھ۔ ڈَکھ چھِکھ توتہِ کٔرمٕتۍ اَڑٮ۪ن۔ ڈَکھ کٔرۍ مےٚ پانَے۔ وۄنۍ کر کٲم ژٕ۔ آ۔ وۄنۍ گژھ ژٕ پگاہ توٗرۍ۔ نہ، نہ، بوز، بوز۔ پگاہ تھاو ژٕ لیٖو۔ نہ، بوز، پگاہ تھاو بہٕ لیٖو۔ پگاہ گژھ ژٕ أہٕنٛزِ بیٚنہِ ہُنٛد۔ پگاہ گژھٕ بہٕ أہٕنٛزِ بیٚنہِ ہُنٛد۔ تٔمِس دَپہٕ، دیٖدی، ژےٚ دِژٕم حاجتہٕ بہٕ تور۔ اگر تُہُنٛد شُرۍ تہِ مون۔ آز چھُ سورُے شُرِس تام۔ وۄنۍ نیرَے بہٕ۔ ہوے وۄتھ ژٕ، ہاں؟ وۄتھ بہٕ نیرَے تہٕ مےٚ چھے کٲم ییٚتٮ۪ن۔ أکیٛاہ ییٚتٮ۪ن اوسُم باغسٕے منٛز آیو۔ بوز ہے، وٕچھ یہِ۔ کۭتیٛاہ آستانَن پٮ۪ٹھ اوسُس بہٕ۔ کۭتیٛاہ پیٖرَن نِش اوسُس۔ ہاں؟ لاسٹَس درٛایو وۄنۍ کیٛاہ؟ یَوٕ کیٛاہ ووٚن؟ مےٚ دِ 50,000، دِتۍ مےٚ 50,000۔ اگر وٕنکٮ۪س برونٛٹھ کَنہِ وَنہٕ ہا تہٕ وۄنۍ دَپہِ ہا، وۄنۍ گوٚو ہُتُے یہِ۔ اَمے موٗجوٗب چھُس دَپان، ییٚلہِ خۄداے سوزِ نا، سُہ تہِ گوٚو جانٕے، بہٕ نیرٕ، مےٚ کیٛاہ چھُ بَتہٕ رَننَے، بہٕ رَنہٕ۔ بہٕ دِمے کُلٮ۪ن پانٛژَن شٮ۪ن ڈَکھ، نیرِ ژٕ۔ کَتہِ اوسُکھ صُبحٕے پٮ۪ٹھ؟ بہٕ اوسُس ییٚتی نیٚبرٕ کَنہِ گِنٛدان۔ أژِو، أژِو۔ یے بھائی جان، السلام علیکم۔ دیٖدی، کیٛاہ ٹھیٖک؟ آ، اَصٕل پٲٹھۍ، ژٕ چھکھے ٹھیٖک؟ بَس ٹھیٖک۔ کَتہِ اوسُکھ؟ مےٚ اوس تۄہہِ نِش حاجتہِ پٮ۪ٹھ اورٕ۔ وَن، کینٛہہ چھُنہٕ پَرواے۔ مگر بہٕ چھُس واریاہ شرمَن۔ کیٛازِ، کیٛازِ، خٲرٕے چھا؟ بہٕ اوسُس باغَس منٛز، تَپٲرۍ آو نفر اَکھ۔ آ۔ چٲنۍ بیٚنہِ تہِ ٲس تٔتی بِہِتھ۔ آ، کیٛازِ، تٔمِس کیٛاہ گوٚو؟ تٔمۍ دوٚپ، میٛانہِ بیٚنہِ نِش گژھ۔ آ۔ تٔمِس دَپ، مہربٲنی کٔرِتھ دِ پَنُن نیٚچوٗ اَکھ۔ بہٕ چھَسے وَنان، مہربٲنی تہٕ مہربٲنی کٔرِتھ دِ نیٚچوٗ اَکھ۔ وَلہٕ حظ، کینٛہہ نہ حظ پَرواے۔ تیٚلہِ دِیِو یہِ اَکھ حظ۔ یہِ اَکھ اَکھ چھِ مےٚ ٹوٹھ۔ یِمو دۄیو منٛز۔ یُس اَکھ دِیِو سُے اَکھ، مےٚ اوس یِہوٚے اَکھ دیُن۔ تہٕ بوٚڑ پَہَن کَرٮ۪م خدمت۔ گژھکھا نہ کینٛہہ؟ ٹھیٖک حظ چھُ، اگر ژٕ وَنَکھ تہٕ بہٕ گژھٕ۔ ژےٚ ما لَگہِ پھیری بٲے سُنٛد؟ اَے لَگیو وۄنۍ دِ پَنُن بوے۔ کیٛاہ چھِ کران ہُتَے؟ بہٕ سُہ آو نَے وُنہِ تورٕ ماتامال پٮ۪ٹھ۔ نہ، نہ، سُہ نَے آوُے نہٕ وُنہِ۔ دوٚپُکھ، سُہ بیٚہہِ تامَتھ أکِس دۄن دۄہَن ییٚتہِ۔ ساقِب صٲب تہِ؟ سُہ گوٚو یِہُنٛد بیٚنہِ ہُنٛد نیوٗ تٔمۍ منٛگتہٕ۔ کیٛاہ؟ منٛگتہٕ نیوٗ ییٚمۍ۔ ژےٚ چھے کٲڑۍ ییٚتہِ؟ او، بہٕ گژھٕ ہوٚتھَن۔ کیٛاہ؟ منٛگتہٕ نیوٗ۔ ژےٚ پرٛژھتھے مےٚ گۄڈٕ؟ ژٕ ہسا اوسُکھ ییٚتہِ۔ ژےٚ اوسُے مےٚ فون کَرُن۔ یِم چھِ ژےٚ ییٚتہِ۔ ژٕ گژھ تور۔ مےٚ چھُ ساروی کھۄتہٕ ٹوٹھ سُے۔ ژٕ گژھ تور سُہ اَنُن جلدی۔ گژھ جلدی۔ وۄنۍ کیٛاہ حظ گژھو تور، وۄنۍ حظ گژھو شرمنٛدٕ۔ مگر تۄہہِ نا چھُو اِنصاف۔ ترٛےٚ، بہٕ اَنہٕ پانے۔ فیروز صٲب، مہ گژھ فیروز صٲب۔ ہے، بیٚیہِ ژھۄپہٕ کٔرِتھ۔ ہے، تٔمِس حظ گژھِ وۄنۍ بدل کینٛہہ شک۔ ژےٚ اوسُے نہٕ مےٚ گۄڈٕ پرٛژھُن۔ اورٕ گوٚو کَلہٕ ژھٕنُن بۄن کُن، زَن زانکھٕے نہٕ کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ مےٚ گٔے ٲدۍ غلطی، مےٚ موٚنگُو تۄہہِ ٲدۍ زیادٕ کینٛہہ، تُہۍ چھِو ییٚتہِ موقعس پٮ۪ٹھ کھٮ۪تھ، مےٚ چھُنہٕ کِہیٖنۍ نہٕ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ أنِو سُہ مُکرال مےٚ، تُہۍ ؤنِو کۭژاہ رقم چھِ تہٕ یہِ گوٚو کیٛاہ؟ بہٕ نہ سا ہٮ۪کہٕ کِہیٖنۍ ؤنِتھ، وۄنۍ نیوٗتھ ژےٚ امانت، مگر رٲچھ کٔرۍزِ۔ تُہۍ کٔرِو مےٚ پٮ۪ٹھ بروسہٕ، تٔمِس چھُ لگ بگ گژھان کٕہٕنۍ تہِ۔ چلو حظ، ٹھیٖک چھُ۔ وۄنۍ ؤنِو رقم کۭژاہ گژھِ؟ نہ سا۔ مےٚ ؤنِو 1 کرور یا 2 کرور؟ نہ حظ۔ نہ حظ، بس۔ نہ، مےٚ چھُنہٕ ضوٚرَتھ تُہٕنٛز رقم۔ قرآنَس پٮ۪ٹھ اگرے مےٚ تُہٕنٛز رقم چھِ ضوٚرَتھ۔ مگر غلطی اَکھ کٔر ژےٚ، اگرے ژٕ آیوکھ مےٚ پرٛژھیوکھ ییٚتھٮ۪ن۔ مےٚ ووٚن یہِ تہِ گوٚمُت، تَتہِ حظ۔ یہِ چھِ، أمِس چھُنہٕ دٮ۪ماغ، أمِس چھُ دٮ۪ماغ درٛامُت آز برونٛٹھ 4 ؤری۔ یہِ نہ سا اوس نہٕ، یہِ اوس یَتھ پٮ۪ٹھٕ پَشَس پیٖس دیُن۔ اچھا، دوٚپمَے۔ وۄتھ تھوٚد ییٚتھٮ۪ن، تَریا پوٚت۔ مٔہنِوٮ۪ن منٛز نہ گژھِ نہٕ بِہُن۔ بہٕ اَنہٕ چاے۔ بیٚیہِ ژھۄپَر چاے، کرٛاے ؤژھِ۔ بوز حظ، وۄنۍ رٔچھزٮ۪ن۔ یہِ اوسُے پوٚز وَنان، بہٕ اوسُے پٔر ڈے نِوان تٔمِس دۄدٕ گِلاس اَکھ اَکھ شامَن۔ نہ، دۄدٕ گِلاس نہ حظ نہٕ کِہیٖنۍ۔ مےٚ چھُ خوٗن نیران ہوٚتٮ۪ن وارِ منٛز۔ نہ حظ، وۄنۍ تُہۍ چھِو تُہٕنٛدِ موٗجوٗب اوسُس بہٕ کران۔ تُہۍ بوٗزِو میون، تۄہہِ چھُو نہٕ وٕنکیٚس موقعے مکان کِہیٖنۍ، مےٚ چھُ وٕنکیٚس مکان ترٛےٚ، مکان لاگیو بہٕ تۄہہِ، تُہٕنٛدِ بدلہٕ۔ بیٚیہِ چھِ تِمن واریاہ فیسلٹی۔ اگر تُہۍ ؤنِو، بیٚیہِ دِمو بہٕ رۄپیہِ کرور تہِ۔ نہ حظ، تُل حظ، کینٛہہ چھُنہٕ پرواے۔ رٔٹِو حظ وۄنۍ، کٔرِو چَک۔ بہٕ نیرا وۄنۍ؟ چلو حظ، بہٕ تہِ گوٚو سۭتۍ نٮ۪بر پَتہٕ۔ بِہِو، بِہِو، بہٕ نیرٕ پانَے۔ گوٚو ژٕ چھُکھ خۄش نہ وۄنۍ؟ وٕچھ، یہِ زٔمیٖن گوٚو سورُے چون۔ وٕچھ کَپٲرۍ کَپٲرۍ چھِ۔ أسۍ چھِنہٕ غریٖب کینٛہہ، کیٛاہ چھِنہٕ؟ اَمہِ برونٛٹھ کَتھ سکوٗلَس اوسُکھ ژٕ گژھان؟ بہٕ اوسُس گژھان گورمٮ۪نٛٹ سکوٗلَس، سرکٲرۍ سکوٗلَس۔ وۄنۍ ترٛاو سا بہٕ ڈاک ہیوٗ سکوٗل، یُس نمبر 1 سکوٗل چھُ یِوان۔ مٔمی تہِ آیی نا، وَلہٕ بیٚہہ، أسۍ بیٚہمو پَتہٕ۔ کیٛاہ ٹھیٖکھٕے؟ اوٚن مےٚ گوٚبُر ژےٚ خٲطرٕ۔ اَسہِ چھُ سۄنہٕ گوٚبُر میون۔ سٲرٕے پراپرٹی کَرٕ بہٕ چانہِ ناوٕ۔ تٔمۍ دوٚپ، بس اکھ مِنٹ، بس ژٕ نیرِ۔ کینٛہہ کھٮ۪کھا پانے؟ نہ۔ کینٛہہ چٮ۪کھا؟ نہ، بہٕ ہسا یہِ دۄدٕ گِلاس اَنان۔ اَن ژٕ تیٚلہِ دۄد بیٚیہِ، پَکھ تیز۔ تَتہِ اوس نہٕ دۄد کِہیٖنۍ، تَتہِ اوس یِہوٚے دیٖگہٕ رَٹ لَگیو۔ وۄنۍ گٔے أمِس پَتہٕ اَنٕنۍ پَلو وَلو۔ گٲڑۍ تہِ ما اَنَے گٲڑۍ؟ نہ، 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 وۄنۍ چھُس بہٕ لۄکُٹ تھوڑا، گژھٕ بہٕ بوٚڑ پَہَم، پَتہٕ گوٚو فون۔ دَگ دَگ۔ اَدٕ مےٚ آے چھٲتۍ خراب، چیٚیہِ ژٕے۔ بہٕ کَرَے کٲمٕے، اَکھ اَنہٕ بہٕ أمِس تہِ پَلو، بیٚیہِ اَنہٕ بہٕ پانَس تہِ پَلو۔ ژےٚ یی پَلو چھِ گۄڈٕ أمۍ سٕے۔ تہٕ مےٚ پَلو کٔمِس پَتہٕ؟ یِمو وُنہِ بَڑی، یِم گٔے پرٛٲنۍ پَلو۔ پَگاہ اَنَے پَلو وَلو۔ السلام علیکُم۔ کیٛاہ ٹھیٖکھٕے؟ اَہَن حظ، اَصٕل پٲٹھۍ۔ اَچھا، ترٛٲیزٮ۪م۔ اَہَن حظ، اَصٕل پٲٹھۍ۔ تُہۍ چھِوا ٹھیٖک لوٚگ ژےٚ وٕنہِ؟ آ، اَصٕل پٲٹھۍ۔ اَہَن، ژےٚ پھیوٗرٕے نہٕ میون تَتہِ۔ اَہَن، پھیران اوس، وۄنۍ کیٛاہ کَرٕ ہا، یہِ اوس ژےٚ نَے مےٚ وَرٲے 2 مِنَٹ ٲسی نیران۔ اَہَن، یہِ اوس وۄنۍ خۄداے سُنٛد کَرُن، اَتھ کیٛاہ کَرٕ ہا؟ اَہَن، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ ہے، اَتھ ہا بہٕ خۄش تہٕ خۄشحال۔ وٕچھ بنٛگلہٕ کوٗتاہ بوٚڑ دیُتمَس، زٔمیٖنو کوٚر وۄنۍ ناو۔ وَلہٕ حظ وۄنۍ دیٖدی، سورُے چھُ سَہَل، مگر رٔچھزِہون۔ ہے، رَچھُن نہ حظ کینٛہہ، یہِ حظ أکیٛاہ اَسہِ چھُ گژھُن شاپِنٛگ کَرنہِ، یہِ اَنہِ گۄڈٕ بِچارٕ پانَس پَلو۔ چلو حظ، ٹھیٖک چھُ تیٚلہِ۔ پَگاہ وَلہٕ أسۍ نِمو پَلو أنِتھ تہٕ کٔرِو تُہۍ تامَتھ کَتھ۔ بیٚیہِ چھِو حظ تُہۍ ٹھیٖک؟